ہوکس پوکس پیش کرتا ہے۔ बड़ा आदमी। یہِ پنزر چھُ ہنا آفان، یہِ چھُ اکھ ہومو ایریکٹس، یُس جدید انسانن ہند آباؤ اجدادو منز اکھ چھُ۔ میانے خۄداے۔ کانہہ پریشانی چھنہ افان، أکِس منٹس پیاریو ییمہ ستی تواہ مےٚ ازِکٮ۪ن ٹاپک دوستن ہُند خیال دیُتمُت چھُ، لہذا ازِکِس قسطس منز ونن بہٕ تواہ تُہنز دلیل۔ آ، تِم چھِ انسان تہٕ أکِس بنیٲدی سوالُک جواب۔ انسان کتہ پیٹھا آو؟ انسانی ارتقا گوٚو تقریباً 7 ملین ؤریو برونٛہہ شروع، ییلہ انسانی شجرہ نسب چھُ چمپینزی نِش الگ گوٚمُت۔ تہٕ ییتھ کِنۍ زن وقت گُزریو، 20 کھوتہ زیادٕ انسانی قسمہ یا ہومینن گیہ لیگ آف غیر معمولی انسانیت تحت پید۔ مگر تمن منز گیہ زیادٕ تر معدوم، ییلہ زن زندہ روزن ول ہیکن جدید انسانن ہند آباؤ اجداد ٲستھ۔ یمو بچن ول کر مختلف انسانی پنٹھ نفسیاتی، طرز عمل تہ جسمانی خصوصیات، یتھ کنۍ زن بڑین دماغن ہند مظہر، دون زنگن پٹھ پکن صلاحیت، لویکٹی دند تہ ہتھیار بناونہ تہ استعمال کرنچ ہنر۔ یم ہوشیار مخلوق استرین بنیادی گروپن منز تقسیم کرنہ آمچ، یعنی ابتدائی ہومینینز، آسٹریلوپیتھیکنز تہ ہومو جینیس۔ خیال چھُ یوان کرنہ زِ ابتدائی ہومینن اس سات پیٹھا 4.4 ملین ؤریو برونہہ عظیم براعظم افریقہس منز موجود، تہ یمو انواع ہو پنز تہ انسانی خصوصیاتن ہند مرکب۔ یتھ کنۍ زن لویکٹی دند یم شکار تہ لڑنہ بدلہ کھینہ خاطرٕ استعمال اسے گژھان۔ انسانی ارتقاہُک بیاکھ مرحلہ چھُ پریمیٹن پیٹھ مشتمل، یتھ آسٹریلوپیتھیکنز ونان چھِ، یُس 4 پیٹھا 1.4 ملین ؤریو برونہہ افریقہس منز روزان اوس۔ یوتتھ تام زِ یمو انواع ہو واریاہ پنزہ ہِش خصوصیات، مگر یتھ کنی وقت گزران چھُ، تمن ہنز کھوپر، ریڑھ ہنز تہ زنگہ ہیجن آزکین انسانن ہندی پٹھی تیار گژھن، ییمہ ستی تمن آسانی سان پننین کھۄرن پیٹھ پکان ہیکان۔ یوتتھ تام زِ یمو انواع ہو واریاہ پنزہ ہِش خصوصیات، مگر یتھ کنۍ وقت گزران چھُ، تمن ہنز کھوپر، ریڑھ ہنز تہ زنگہ ہیجن آزکین انسانن ہندی پٹھی تیار گژھن، ییمہ ستی تمن آسانی سان پننین کھۄرن پیٹھ پکان ہیکان۔ تہ انسانی ارتقا کس ٲخری مرحلس منز چھُ ہومولوگس خاندان شامل، یُس خیال چھُ یوان کرنہ زِ یہِ چھُ تقریباً 2 پیٹھا 1.1 ملین ؤریو برونہہ بنیومُت۔ ہومو انواع اس جدید دورک انسانن ہند پنٹھ زیادٕ بنان، تکیازِ یمن ہند اندرونی کھوپر ہند سائز اوس باقی انواع کھوتہ بڑ گژھان۔ تُہۍ چھِو قلیل مدتی شکارٕچ تکنیک تیار کرنہٕ خٲطرٕ اکھ بہتر ذریعہ۔ توہہِ آسہِ دماغٕچ طاقت زیادٕ۔ تُہۍ کٔرِو پنٕنۍ صلٲحیت زیادٕ کرنہٕ خٲطرٕ استعمال۔ مگر تِمو رُکاوو نہٕ یتھ جسمانی، ذہنی تہٕ طرز عملٕچ خصوصیات منٛز یِم بہتری جدید ٹیکنالوجیز ستی مِلتھ، دیُت تِمن افریقہ نیبر ہجرت کرن تہٕ دنیاہک باقی حصن ہنز تلاش کرنک اجازت۔ لہذا میان واے دوستو، حالانکہ انسانن ہنز 20 کھوتہ زیادٕ انواع کر زمینس پیٹھ پنن ناقابل یقین سفر شروع۔ ٲخرس منز صرف اکھ ہومو سیپینز تمن رکاوٹن تہ رکاوٹن نش بچنس منز کامیاب، یمن ہند تمس سامنا آو۔ تہ تمو کٔر دنیاہچ تشکیل تہ کٔرن ترقی یتھ متعلق کانہہ تہ جاندار ہیکہ نہ زانہ تہ سوچتھ۔ مگر اہم سوال چھُ یہِ زِ کیٛاہ انسانن تہ پنزن ہنز نشو نما چھے رُکاونہ آمٕژ؟ اچھا، جواب چھُ نہ۔ انسان چھُ وُنہ تہ ترقی کران، مگر فرق چھُ یہِ زِ وبل انواع ارتقا چھُ سانہ ثقافت تہ حیاتیات کِس طورس پیٹھ ایجاد گژھن واجن ٹیکنالوجی ہند وجہ سۭتۍ۔ تہ یوتتھ تام زِ باقی جانور، بشمول پنزٕ، چھِ انسانن ہندس ماحولس منٛز زبردست تبدیلین ہندس جوابس منٛز ترقی کران۔ لہذا یتھ کٔنۍ زن توہہِ وۄنۍ پٮ۪ٹھ زانہا تہٕ لچھوری زانان چھِو، أسۍ ہیٚکن وٕچھنہٕ یِنہٕ والیو ؤریو نِش پوٗرٕ پٲٹھۍ۔ أسۍ ہیٚکو صرف وۄمید کٔرِتھ زِ یہِ چھُ کھوٚٹ بِیو۔ کیا توہہِ چھا پتہ زِ تُہۍ ہیٚکِو نیندرتھل ریسُک حصہ بٔنِتھ؟ آ، نیندرتھل ہڈین ہند اکھ مخصوص جینیتی چھُ یہِ ونان کہ کینٛہہ نیندرتھل جین چھِ یم جدید غیر افریقی آبادی منٛز پنن وتھ چھِ بناومٕتۍ۔ امہِ علاوٕ چھُ ماننہٕ یِوان زِ انسانو کوٚر 50,000 ؤری برونٛہہ لوکٹن ناون منٛز بحر ہندُک سفر۔ وبلن وایہِ چھِ یوت کینٛہہ سنجیدٕ ہمت درکار آسان۔ وۄمید چھِ زِ توہہِ چھُ أزکِس قسطس منٛز بیٚیہِ لٹہِ تام کینٛہہ نوٚو ہیٚچھمُت۔